دٔچھِنۍ کُن پیٚیِم نظر، اَتہِ وٕچھِم 10-15 گِچھ۔ دوٚپُم، چھِنہ صلاح یِم شیرو کٔڑِتھ، تَمہِ پَتہٕ گژھو وارِ منٛز۔ یِمو چھُ کوٚڑمُت سُلے ہاکھ، 2 بجے بٲگۍ چھِ یِم آمٕتۍ تہٕ تھوٚومُت چھُکھ یَتھ تَل، وۄنۍ تُلو تہٕ شیرو۔ ما وٕچھ مےٚ کۭتیٛاہ گِچھ تُلۍ۔ تۄہہِ چھِو یہِ ترٛایہِ یَلہٕ؟ مےٚ تھوٚو ڈُپٹَس منٛز، اَتہِ ما اوس یہِ لِفاف؟ وٕچھ، یَتھ کیُتھ چھُ گژھان، یَتھ یہِ ہاکہٕ بیلِس یہِ پوش خۄش۔ وۄزٕج موٗٹ یہِ کیٛاہ؟ یہِ چھِ وٕنہِ لۄکٕٹ۔ یَتھ گوٚن گوٚن آسہِ، تَتھ چھِ کَڑان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ وۄنۍ ٲسٕس وارِ منٛز پکان، اَسہِ اوس ہاکھ کَڑُن، کرٛیڈ زٕ ٲسِم اَتھَس کٮ۪تھ، بیٚیہِ ٲسِم گاسہٕ زٕ لٲے۔ دٔچھُن کُن پیٚیِم نظر، اَتہِ وٕچھِم گِچھ 8-10۔ مےٚ دوٚپ، چھَنہ صلاح یِم شیرو کٔڑِتھ، کیٛاہ پَتہ اَکھ چھا زٕ چھا۔ اَتہِ ٲسۍ أکسٕے جایہِ 10-15 گِچھ تہٕ پَتہٕ کٔڑۍ مےٚ یِم۔ تَمہِ پَتہٕ گٔیَس بہٕ وارِ منٛز۔ ییٚلہِ مےٚ یِم گِچھ وٕچھ، بہٕ گٔیَس واریاہ زیادٕ خۄش، کیٛازِ مےٚ ٲسۍ نہٕ گِچھ زٕہٕنۍ اَتھِ لَگان۔ آز لٔگۍ مےٚ زِندگی منٛز فٔسٹ ٹایم گِچھ اَتھِ۔ مطلب، لۄکٕٹۍ ییٚلہِ ٲسۍ أسۍ، تِمَن دۄہَن ٲسۍ گِچھ لَگان اَسہِ اَتھِ۔ پَتہٕ ییٚلہِ بٔڑۍ بٔڑۍ گٔے، پَتہٕ لَگہِ نہٕ گِچھ اَتھِ کِہیٖنۍ۔ آز تُلۍ مےٚ واریاہ کٲلۍ یِم گِچھ۔ ییٚلہِ بہٕ یِم گِچھ ٲسٕس کَڑان، مےٚ اوس واریاہ زیادٕ دِل گژھان خۄش، کیٛازِ اگر اِنسان کانٛہہ تہِ چیٖز چھِ وٕچھان، اَصٕل چیٖز، دِل سۭتۍ، دِل چھُ خۄش گژھان۔ یِتھَے پٲٹھۍ وٕچھ مےٚ یِم گِچھ، مےٚ گوٚو دِل واریاہ خۄش۔ زیادٕ گوٚو مےٚ تِژھ گرِ خۄش، یِژھ گرِ بہٕ یِم گِچھ ٲسٕس کَڑان۔ مےٚ اوس واریاہ خۄش گژھان یِم گِچھ زٔمیٖن منٛز نٮ۪بَر کَڑٕنۍ۔ یِتھَے پٲٹھۍ ہاومو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ یِم کۭتیٛاہ گِچھ تُلۍ مےٚ۔ درٛایَس بہٕ یِتھَے پٲٹھۍ وارِ منٛز، اچانک پیٚیہِ نظر۔ یہِ چھِ آسان اللہ تعالیٰ سُنٛد دیُن۔ تہٕ اچانک پیٚیِم نظر، أکیٛاہ یَتھ ہِوِس گِچھِس کُن پیٚیہِ مےٚ نظر۔ یہِ اوس بوٚڑ گِچھ، اَتھ اوس پٮ۪ٹھٕ یَلَے یہِ، یہِ اوس دوٗرے لَگان اَتھِ، یہِ اوس وَتہِ ہِنٛدِ سایڈٕ۔ بہٕ ٲسٕس نہٕ ژھانٛڈان کینٛہہ، اچانک پیٚیہِ مےٚ نظر۔ وۄنۍ شیرٕ بہٕ یِم کٔڑِتھ، وٕچھو کۭتیٛاہ چھِ یِم۔ شُکُر اللہ تعالیٰ ہَس کُن، کٕم کٕم نعمژٕ چھِ، کٕم کٕم چیٖز چھِ دُنیاہَس منٛز۔ اگر اِنسان ژھانٛڈِ، اگر بہٕ اَتَس دِمہٕ ہا بیٚیہِ ژھٲنٛڈ، اَتہِ آسَن واریاہ گِچھ، مگر مےٚ اوس نہٕ تیوٗتاہ ٹایم کینٛہہ۔ تہٕ مےٚ اوس گژھُن وارِ منٛز، اَسہِ اوس ہاکھ کَڑُن تہٕ مٔمی تہٕ بیٚیہِ چھِ بیٚنہِ تور گٔمٕژ۔ تہٕ مےٚ دوٚپ، مےٚ تہِ چھُ توٗرۍ گژھُن۔ وۄنۍ کٔڑۍ مےٚ یِم زٕ گِچھ، تُلۍ مےٚ یِم اَتھَس منٛز۔ وۄنۍ وٕچھو بیٚیہِ ما آسہِ کانٛہہ ییٚتٮ۪تھ۔ یوکُن پیٚیَم بیٚیہِ نظر، ییٚتٮ۪تھ اوس بیٚیہِ اَکھ۔ بیٚیہِ تہِ چھِ یِم زٔمیٖن کَلرٕ تہٕ اِس لیے چھِنہٕ یِم اَصٕل پٲٹھۍ اَتھِ لَگان کینٛہہ۔ یِم چھِ تھوڑا بیٚیہِ گاسَس تَل، پَنَس تَل آسان۔ تہٕ اَتہِ دِژ مےٚ بیٚیہِ ژھٲنٛڈ، اَتہِ اوس بیٚیہِ اَکھ گِچھ اَکھ۔ مےٚ دوٚپ، یہِ تہِ کَڑو تہٕ تَمہِ پَتہٕ گژھو وارِ منٛز، تہٕ لیٹ تہِ گوٚو۔ یہِ اوس کاٹھَس تَل، تۄہہِ آسیو باسان، یہِ کَتہِ لَگہِ ہے دوٗرِ اَتھِ؟ وٕچھِو سا، یہِ کَم جایَن اوسمُت چھُ، بنٛد چھُ اوسمُت یہِ گِچھ۔ ویسے چھِنہٕ أسۍ پہاڑی علاقہ چھِنہٕ أسۍ یورٕ کینٛہہ، یہِ چھِ پٕلین ایریا۔ یورٕ تہِ چھِ کینٛہہ کینٛہہ گِچھ پھٹان، تہٕ مگر جنٛگل ایریاہَس کُن چھِ زیادٕ پھٹان، کۄپوارہ سایڈٕ چھِ پھٹان گِچھ اَصٕل۔ بیٚیہِ تہِ آسہِ کَپٲرۍ کَپٲرۍ آسہِ جنٛگل ایریا، بارہمولہ ایریاہَس تہِ چھِ اَصٕل پھٹان۔ ما وٕچھ مےٚ کۭتیٛاہ گِچھ تُلۍ۔ تۄہہِ چھِو یہِ ترٛایہِ یَلہٕ؟ مےٚ تھوٚو ڈُپٹَس منٛز، اَتہِ ما اوس یہِ لِفاف؟ وٕچھ۔ أڑۍ لۄکٕٹۍ، أڑۍ بٔڑۍ۔ چھِنہ؟ مےٚ چھُنہٕ زانٛہہ گِچھ لَگان اَتھِ، آز لٔگۍ مےٚ گِچھ اَتھِ، وٕچھ۔ ما وٕچھ؟ تۄہہِ مۄکلووا ہاکھ کٔڑِتھ؟ وٕچھ۔ ییٚکیٛاہ۔ چھَنہ سٮ۪ٹھاہ؟ یِم ٲسۍ أکسٕے جایہِ سٲری۔ ہے، 6 کویِنٹَل کَتہِ گٔے؟ ییٚکیٛاہ کوٚر نہٕ یہِ رحم۔ کوٗتاہ ہاکھ چھُ کَڑُن؟ یہِ ما تھاوٕ بہٕ تیٚلہِ یَتَس سایڈَس کُن یُس چھَم سا؟ یِم ما تھاوو لِفافَس منٛز، اگر پَتہٕ مٔشِتھ گٔے، پَتہٕ نِمو گَرٕ۔ تَتہِ حظ چھُ ہاکھ سٮ۪ٹھاہ کوٚڑمُت۔ مےٚ أنۍ مےٚ کرٛیڈ ترٛےٚ، بیٚیہِ گاسہٕ زٕ لٲے۔ بہٕ تھاوٕ یوکُن سایڈَس۔ تھاوو یَتھ پٮ۪ٹھ، پَتہٕ نِمو گَرٕ۔ مےٚ ژاو پانَس کوٚنٛڈ تہِ اَتھَس کَڑان کَڑان۔ اوٚنٛگجہِ منٛز گوٚو بنٛد۔ سٮ۪ٹھاہ چھِ توتہِ۔ مےٚ زٕہٕنۍ لَگان اَتھِ، وۄنۍ آز لٔگۍ گِچھ اَتھِ۔ یِمو چھُ کوٚڑمُت سُلے ہاکھ، 2 بجے بٲگۍ چھِ یِم آمٕتۍ تہٕ تھوٚومُت چھُکھ یَتھ تَل۔ وۄنۍ تُلو تہٕ شیرو چھٔلِتھ، ہاکھ کویِنٹَل 1.5 کویِنٹَل آسہِ۔ پٮ۪ٹھٕ تھوٚومُت ترٛپال یَتھ، أتۍ چھِنہٕ یَتھ یہِ ژَمان کینٛہہ، یہِ چھُ تازَے کوٚڑمُت۔ مَما، یِہوٚے اَکٕے رَن چھا کَڑٕنۍ؟ کَڑ ژٕ تہٕ یہِ بَرو ٹَپَس منٛز۔ وَلہٕ شِشتٕر ٲس نِمو أسۍ شیرو چھٔلِتھ یہِ۔ نٮ۪صفہٕ مۄکلو اَسہِ کٔڑِتھ، یہِ کیٛاہ پٔرۍ اوس سٲرسٕے یُس یہِ زٔمیٖن خٲلی چھُ۔ تہٕ وٕچھ چھُ 1، 2، 3، 4، 5، 6، 8، 9، 10، 11، یہِ چھُ 12 رَنٛد۔ تۄہہِ آسِوٕ باسان، اَتھ لَگَن وٕنہِ دۄہ اَکھ زٕ تہٕ بَس۔ اگر دۄہَے دۄہَے یی کویِنٹَل کویِنٹَل کَڑنہٕ تہٕ تیٚلہِ لَگنَس دۄہ اَکھ زٕ۔ باقی یَتھ تھَنَس مۄکلو۔ ٹَپَس منٛز تھوٚو مےٚ اَکھ ٹَب بٔرِتھ، یہِ نِمو تہٕ شیرو چھٔلِتھ وۄنۍ۔ وَلہٕ جلدی تُلِو ٹَپَس اَتھ۔ وٕچھ، یَتھ کیُتھ چھُ گژھان، یَتھ یہِ ہاکہٕ بیٲلِس یہِ پوش خۄش۔ زبردست، زَن باسان تِلہٕ گۄگُل۔ اَصٕل۔ ہاکھ تہِ مۄکلو اَسہِ چھٔلِتھ۔ اَکھ کرٛیڈ، زٕ، ترٛےٚ، بیٚیہِ چھِ ٹَپ زٕ۔ یِمَن پٮ۪ٹھ چھِ بیٚیہِ آب تہٕ پَتہٕ نِمَکھ یِم گَرٕ تہِ۔ وۄنۍ دِمو أسۍ ہوکُن بیٚیہِ نظر، ہورٕ ما آسہِ کانٛہہ بیٚیہِ گِچ ہۄتھ ہِیَس بٔٹھِس۔ ترٛپال تہِ تھوٚو چھٔلِتھ، آرٕ تہِ چھُ فِلحال ییٚتہِ سورُے کینٛہہ ییٚتی۔ وۄنۍ نیرو أسۍ، گۄڈٕ دِمو نظر، اگر اَتھ بیٚیہِ اوس کانٛہہ گِچ، اوٚتام تُلۍ مےٚ جلد بٲزی منٛز یِم گِچ 10-15۔ دِمو بیٚیہِ نظر، اگر اوس کانٛہہ۔ وَلَے اِکھَے، وَلَے۔ ییٖتِس کالَس پَشپَن نا یِم کرٛیڈ شیڈ، پَتہٕ بَرو گاڑِ منٛز۔ وَلَے۔ گَنٛڈٕ سرٛونَس تہِ چھُ ژوٗر کوٚرمُت۔ یَپٲرۍ چھِ ترٛٲومٕژ یِم یَتھ بیرِ مُجہِ، مُجہِ بیول ترٛوومُت، زیچھِ مُجہِ۔ یِم چھِ گٔمژٕ بَجہِ تہٕ وۄنۍ لَگہِ کینٛہہ ٹایم تہٕ گژھن پَتہٕ۔ ہاے؟ کیٛاہ ٹیبٕل مُجہِ؟ ہما تِم نِچ نِچ گول۔ نہ، یِم چھِنہٕ زیچھِ مُجہِ کینٛہہ۔ مٔمی چھِ وَنان، یِم چھِ تِم لۄکچہِ، تِم گول مُجہِ آسان، تِم وۄجہِ، ہاے؟ ما وۄجہِ، ہاے؟ تِم لۄکچہِ چھِنہ آسان، تِم وۄجہِ۔ تِمَے۔ بیرَن دۄن چھِ ترٛٲومٕژ، اَکھ چھِ ترٛٲومٕژ یَتھ ہور تامَتھ، بیٚیہِ چھِ ترٛٲومٕژ یَتھ ہِش بیرِ۔ ژٕ کیٛاہ کَڑان مَما اَتھ اورٕ؟ گوٚن گوٚنُے۔ اَڑٮ۪ن جایَن زٕ ترٛےٚ پھٔلۍ۔ اَوَے یہِ چھِ وۄزلُے۔ یہِ کیٛاہ؟ وٕچھِو سا۔ وۄزٕج موٗڈ یہِ کیٛاہ؟ یہِ چھِ وٕنہِ لۄکٕٹ۔ یَتَتھ گوٚن گوٚن آسہِ، تَتَتھ چھِ کَڑان۔ یہِ چھُ یَپٲرۍ کِنۍ سورُے رُہُن۔ تہٕ گَنٛڈٕ پٔٹ اَکھ چھِ لٔجمٕژ اَسہِ ہُپٲرۍ۔ وَلہٕ یارا، ژیر ہا گژھِ پَتہٕ۔ یَتھ منٛز چھُ ٹماٹر تہٕ وانٛگَن۔ باقٕے گٔے ہُپٲرۍ سٲرسٕے مَرژٕوانٛگَن، مَرژٕوانٛگَن بیول ترٛوومُت۔ مَما، یَتھ تہِ چھِ وۄستہٕ ہاکہٕ تُل کانٛہہ کانٛہہ منٛز۔ ہاکہٕ بیٲلِس اوسمُت۔ تام بَڑِ نہ یہِ، تاپھ تہِ ما کَرِ، پَتہٕ چھِ یَتھ گاسہٕ شیرُن کٔڑِتھ۔ تَمہِ پَتہٕ لاگوس پَتہٕ ؤڈٕر، پَتہٕ وٕچھوس کیٛاہ ترٛاووس پَتہٕ بیٚیہِ۔ مَرژٕوانٛگَن بیٲلِس تہِ چھُ أڑِس گاسہٕ کوٚڑمُت تہٕ أڑِس چھِ کَڑنَے۔ وۄستہٕ ہاکہٕ تُلۍ چھِ یَتھ منٛز کینٛہہ، یِم گژھن تام بٔڑۍ تہٕ پَتہٕ کَڑوس۔ وَلَے۔ بَتہٕ واجے مےٚ یِمَن یوٗرۍ۔ گِلاس چھُ تھوٚمُت کُجہِ پٲٹھۍ، یَتھ منٛز چھُ دۄد چوٚمُت۔ زامُت دۄد چوٚمُت۔ اوٚڑ چھِ وۄنۍ یَتھ لٲرتھٕے۔ یہِ کھالو گَرٕ ییٚتہِ گِلاس تہِ، حالَس تھاوو یہِ تہِ ییٚتی۔ وۄنۍ چھَنہٕ زیادٕ کینٛہہ، کَمٕے چھِ وۄنۍ۔ 2 دۄہ لَگَن یَتھ ہاکَس کَڑنَس۔ گاسہٕ تہِ چھُ یَتھ منٛز، یَتھ لَگہِ نہٕ مگر کینٛہہ، اگر تاپھ کَرِ، اوٚبرُج چھِ، اَمہِ موٗجوٗب چھُنہٕ یَتھ نیران گاسہٕ تہِ کِہیٖنۍ نہٕ۔ پاپہٕ آوَے؟ دَپان گۄڈٕ کیٛاہ ٲسۍ وَنان، اَتھ بَرو أسۍ ہاکھ آٹوَس، نِمو گَرٕ، تَمہِ پَتہٕ ژھانٛڈو أسۍ گِچ۔ آرٕ کَتہِ تھٲیِتھ؟ مطلب پاپا آو تہٕ گۄڈٕ شیرو یِمَن یہِ۔ یَپٲرۍ کٔڑۍ مٔمی یِم مُجہِ بیٲلِس منٛز یِم گٔنۍ گٔنۍ مُجہِ بیٲلۍ پھٔلۍ نٮ۪بَر۔ یِمَن چھِ لۄکچہِ لۄکچہِ مُجہِ بَنیمژٕ، کیٛازِ یِم ٲسۍ گٔنۍ گٔمٕتۍ۔ دوٚپ مٔمی یَس گَرِ مےٚ یِم ترٛٲے، یِم گٔے تھوڑا گٔنۍ۔ گٔنِس چھِ شرط تہٕ ہٮ۪کو توٚن بَنٲیِتھ، مگر اگر توٚن آسہِ بیٚیہِ ہٮ۪کو نہٕ لٲگِتھ کِہیٖنۍ نہٕ۔ اِسلیے اگر تھوڑا بیٲلۍ پھوٚل گوٚنُے گژھِ، پَتہٕ ہٮ۪کو نٮ۪بَر کٔڑِتھ۔ ضایع چھِنہٕ گژھان کینٛہہ، مگر ترٛاوُن گژھِ بیٲلۍ پھوٚل، زیُن گژھِ سورُے۔ تھاو، چھِ کرٛیڈ زٕ۔ یِم کھالہِ نا پاپہٕ پانَے ہیوٚر کُن، وَلہٕ أسۍ اَنو ہُم کرٛیڈ زٕ۔ تھاو یَتھ منٛز کرٛیڈَس منٛز اَرزٕ۔ تھاو پَتھر۔ اَن یہِ پَچہِ زٕ لاگہِ سُہ۔ لاگُس وارٕ وارٕ۔ تھاو، وَلہٕ۔ بَس، وۄنۍ نی پاپہٕ پانَے۔ ووتُس نہ بنٛد۔ لیٹ تہِ گوٚو، وۄنۍ درٛاے أسۍ گَرٕ۔ یَتھ لِفافَس منٛز چھِ یَپٲرۍ کِنۍ مےٚ گِچ تہِ بٔرمٕتۍ۔ بیٚیہِ چھِ اَتھ منٛز کینٛہہ فٔدنہٕ، فٔدنہٕ بوٚک کھنٛڈ چھِ، اَتھ دَگو گَرِ ژیٚٹِنۍ۔ بیٚیہِ چھِ گِلاس تہِ أتھۍ منٛز، بیٚیہِ چھِ ترٛیشہِ بوتل اَکھ وٲجمٕژ، سُہ تہِ بَرو أتھۍ منٛز تہٕ نیرو گَرٕ۔ لیٹ گوٚو وۄنۍ، یورٕ چھُ اوٚبُر تہٕ روٗد ما ہیٚکہِ بیٚیہِ تہِ پٮ۪تھ، کیٛازِ اوترٕ اوس 5-6 دۄہَن روٗد پٮ۪وان، دَپان چھِ روٗد چھُ بیٚیہِ، تہٕ بیٚیہِ ما ہیٚکہِ پٮ۪تھ، اِسلیے نیرو أسۍ گَرٕ، اوٚبُر چھُ واریاہ۔ وۄنۍ تُلو یِم چیٖز ویٖز، نیرو گَرٕ۔ تہٕ مٔمی چھِ پَکان تہٕ أسۍ تہِ چھِ پَکان۔ مٔمی چھِ یہِ ہاکھ اَتھ منٛز، یہِ چھِ ہمساے گَرَن دۄن ترٛٮ۪ن خٲطرٕ، تِمَن چھُ وۄنۍ لۄکُٹ ہاکھ، تہٕ وۄنۍ نیرو أسۍ تہِ گَرٕ۔ أزیُک ویٖڈیو اگر میٛانہِ ویٖوَرسَن اَصٕل باسہِ ہا، تِم کَرَن چَنَل سَبسکرٛایب، سۭتۍ سۭتۍ آسَن فیس بُک پیج تہِ فالو کَران۔ چلو، وۄنۍ کرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔ بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔ بیٚیہِ وٕچھِو تُہۍ آسمان کیٛاہ چھُ سجان، ماشاء اللہ۔